السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ؤلِو، از کرو أسۍ ٲٹھمہِ جمٲژ ہٕنٛز کٲشِرِ کِتابہِ منٛز لیسن نمبر 2 کہِ اَکہِ سوالُک، یَتھ منٛز نر ناوٕ تہٕ مادٕ ناوٕ تہِ ہاونہٕ آمُت چھِ، سُہ سوال۔ یَتھ کِتابہِ منٛز چھُ سوال نمبر 6۔ جنسہٕ ناوتن ہُنٛد ورتاو چھُ مُختٔلِف طریٖقو سپدان۔ مثلاً، یِمن زُو زٲژن ہٕنٛدٮ۪ن نر ناوتن مُقابل چھِ مادٕ ناوٕتۍ موٗجوٗد۔ نر ناوُت تہٕ مادٕ ناوُت۔ کَٹھ، گٔب، دانٛد، گاو، ہاپُت، ہاپٕژ۔ کینٛہہ ناوٕتۍ چھِ صرف نر ورتاونہٕ یِوان، مثلاً، نُمن ناوتن چھُیی نہٕ مُقابلس منٛز مادٕ ناوٕتۍ۔ بُلبُل، طوطہٕ، پوٗپُر، مُہُر، سَتُت۔ تہٕ یِتھے پٲٹھۍ چھَنہٕ نُمن مادٕ ناوتن مُقابل نر ناوٕتۍ ورتاونہٕ یِوان۔ کٔتِج، اَل، مٔچھ، تُلٕر، ہٲر، کُل دَدٕر، کُکٮ۪ل۔ بۄنہٕ کَنہِ درٕج ناوتیو منٛز ژٲرِو نر ناوٕتۍ تہٕ مادٕ ناوٕتۍ۔ نر ناوتِس مُقابلہٕ لیکھِو مادٕ ناوُت، مادٕ ناوتَس مُقابلہٕ لیکھِو نر ناوُت۔ ٹاٹھیو بچو، یِم نر ناوٕتۍ تہٕ مادٕ ناوٕتۍ کِتابہِ منٛز دِتھ چھِ، تِم لیکھۍ مےٚ ترتیٖبہٕ سان بورڈَس پٮ۪ٹھ۔ ؤلِو پَرو۔ شال، شٲج، ۂہر، سال، کاندُر، کاندرِنۍ، زامتُر، کوٗر، گُجُر، گُجرٲنۍ، بطُخ، بطٕچ، کۄکُر، کۄکٕر، لۄکُٹ، لۄکٕٹ، پٹھان، پٹھٲنۍ، رازٕ، رٲنۍ، سۄن، سٔنۍ، نوٚن، نٔنۍ، مہرازٕ، مہرِنۍ، نوکر، نوکرٲنۍ، گرٛٹہٕ وول، گرٛٹہٕ واجِنۍ، سِکھ، سِکھیٲنۍ، خاندار، خاندارِنۍ، پادشاہ، پادشاہ باے، مۄقدم، مۄقدم باے، ژھاوُل، ژھاوٕج، گوٚل، گٔج، ہوٚل، ۂج، مام، مامٕنۍ، بٕڈِبب، نانۍ، ماسوٗ، ماس۔ ٹاٹھیو بچو، یِم ٲسۍ کٲشرِس منٛز نر ناوٕتۍ کینٛہہ تہٕ مادٕ ناوٕتۍ، یِمن میل فیمیل چھِ وَنان، یا اِنگلِش پٲٹھۍ یِمن میسکیولاین فیمیناین چھِ وَنان، یا یِمن اُردو پٲٹھۍ مُذکر تہٕ مونث چھِ وَنان۔ مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ ویٖڈیو پسنٛد آمُت۔ اگر تُہۍ لایک چھِو یہِ ویٖڈیو کران، تیٚلہِ کٔرۍزیو یہِ لایک، تیٚلہِ بیل آیکن دبٲیزیو، تاکہِ تۄہہِ میلنہٕ تازٕ بہٕ تازٕ ویٖڈیو۔ پننٮ۪ن یارن دوستن تہِ ؤنۍزیو یہِ چینل سبسکرایب کرنہٕ خٲطرٕ۔ شُکریہ۔